رِشتس چھُ اللہ تعالیٰ ہن کٔرمٕتۍ ترٛےٚ مقصد بیان۔ کٔژ مقصد؟ یہِ رِشتہٕ کَمہِ موٗجوٗب کرنہٕ یِوان؟ کھیوٚن چیوٚن تہِ گوٚو پوٚزُے، بہٕ کرٕ نہٕ اِنکار کینٛہہ۔ اللہ تعالیٰ ہن چھو تیٲری کٔرمٕژ، کھیٚیِو پانہٕ ؤنۍ۔ البتہ کھٮ۪مہو سادگی منٛزٕے۔ سادگی منٛزٕے کھٮ۪موا کِنہٕ 27 سِنۍ کرو؟ کٔژ کرو؟ 27 28 کرو۔ رۄبن چھُ سوٗزمُت۔ آیت کریمہ چھِ الگ الگ شرح یِوان کرنہٕ۔ وَأَمَّا بِنِعْمَةِ رَبِّكَ۔ مولوی صٲبن چھُ کرٹِسزم یِوان کرنہٕ، دپان رۄبن ہسا ووٚن، ییٚلہِ نعمت آسہِ سوٗزمٕژ، تمیُک گژھِ اظہار کرُن۔ مولوی صٲب، مےٚ چھُ سوٗزمُت رۄبن، بہٕ مارٕ 10 کوینٹل، ژےٚ کیازِ آوُے بد؟ یہِ چھُ ونان مولوی صٲبس، ژےٚ کیازِ آوُے بد؟ مگر أمۍ کوٚر آیت کریمہ ہس غلط شرح۔ أمۍ چھُنہٕ حدیث تھوٚومُت یورٕ لرِ کینٛہہ۔ لا ضرر ولا ضرار، نہ چھُ اسلام تکلیف رٹان، نہ چھُ تکلیف۔ اگر چانہِ تہٕ میانہِ رسمہٕ سۭتۍ غریٖب کول لوٗزِتھ گٔے، یہِ گۄناہ چھُ ژےٚ تہٕ مےٚ۔ اگر چانہِ تہٕ میانہِ رسمہٕ سۭتۍ غریٖب لڑکہٕ ہینگ روٗد، یہِ چھُ ژےٚ تہٕ مےٚ قصوٗر۔ شریعتن ووٚن نکاح بنٲیِو سہل تہٕ شریعتن ووٚن نکاح مہ بنٲیِو درٛوٚگ۔ مگر خدا را کٔرِو انصاف، لڑایہِ بغٲر، جھگڑٕ بغٲر، مسلک بٲزی بغٲر، ہم سب ایک ہیں، ایک تھے، ایک رہیں گے۔ أسۍ سٲری چھِ پانہٕ ؤنۍ نَم تہٕ ماس۔ اَسہِ سارنٕے چھُ ٹارگیٹ کُنُے، ہدف کُنُے، مقصد کُنُے، ڈیوٹی کُنی، ریسپانسبلٹی کُنی۔ مہ دوٗرِو پانہٕ ؤنۍ، مہ کٔرِو فیس بُکن پٮ۪ٹھ أکِس کرٹِسزم، مہ کٔرِہُن ذلیل حنفی مولوی، اہل حدیث مولوی، نہ بٔنِو اہل حدیث حنفین مخالفت کرن وٲلۍ، مہ بٔنِو حنفی اہل الحدیثن مخالفت کرن وٲلۍ۔ ڈفرنس آف اوپینین ہیٚکہِ روٗزِتھ۔ فقہائے کرامن اوس ابتدا پٮ۪ٹھ اختلاف۔ یہِ اختلاف مۄکلہِ نہٕ چانہِ تہٕ میانہِ ذٔریعہٕ۔ یہ اختلاف قائم رہے گا۔ اس میں مختلف فقہا کی مختلف آرا آپ کے سامنے پیش کی جائے گی۔ جس کو جو اقرب الی الصواب لگے گی۔ اقرب الی الصواب چھو پتہ کیا گوٚو؟ یہِ حقس قریب باسہِ تٔمِس، سُہ کٔرِن تتھ پٮ۪ٹھ عمل۔ مگر اختلاف مۄکلہِ نہٕ مشتاق احمد ویری سٕنٛدِ کرٹِسزمہٕ سۭتۍ، نہ مۄکلہِ بیٚیِس عٲلمہٕ سٕنٛدِ کرٹِسزمہٕ سۭتۍ۔ یہِ اختلاف چھُ روٗدمُت گۄڈٕنِکہِ پٮ۪ٹھ، یہِ روزِ برابر الی یوم القیامہ۔ ییٚمِس یہِ حقس قریب راے باسہِ، کُنہِ ساتہٕ باسٮ۪س ابو حنیفہ سٕنٛز، کٔرِن تتھ پٮ۪ٹھ عمل، کُنہِ ساتہٕ باسٮ۪س امام شافعی سٕنٛز، کٔرِن تتھ پٮ۪ٹھ عمل، کُنہِ ساتہٕ باسٮ۪س امام مالک سٕنٛز، کٔرِن تتھ پٮ۪ٹھ عمل، کُنہِ ساتہٕ باسٮ۪س امام احمد بن حنبل رحمہم اللہ علیہم اجمعین سٕنٛز، کٔرِن تتھ پٮ۪ٹھ عمل۔ ییٚمۍ سُنٛد تہِ فتوا ژےٚ باسی اقرب الی الصواب، تتھ پٮ۪ٹھ ٲسۍ زِ عمل پیرا سپدان۔ أکۍ سُنٛدُے نٲلۍ ٲسۍ زِ نہٕ پننہِ گردنہِ منٛز نٲلۍ تراوان کینٛہہ۔ نسا، مےٚ چھُ پیٖر صٲبن ووٚنمُت یہِ، مےٚ چھُ درویش صٲبن ووٚنمُت یہِ، مےٚ چھُ رہبرن ووٚنمُت یہِ۔ یُس تہِ کتاب سنت سۭتۍ ژےٚ رلایی، تٔمۍ سٕنٛز کتھ گژھِ کرٕنۍ چشمِ ما روشن، دِلہِ ما شاد، سۄ گژھِ قبوٗل کرٕنۍ۔ تہٕ مگر میانیو عزیٖزو تہٕ میانیو شفیٖقو تہٕ میانیو رفیٖقو، اَسہِ بنووا نکاح آسان کِنہٕ سخ؟ کٔمۍ بنوو؟ ژٕ تہٕ بہٕ چھِنا اَمِکۍ برابر ذمہٕ دار؟ کتنا سنیں گے، کتنا پڑھیں گے، کتنا ہم کہیں گے اور کتنا آپ لوگ اس پہ اپنی توجہ مبذول فرمائیں گے اور کتنا آپ لوگ اس معاملے میں اللہ کے حضور جواب دینے کے اہل رہیں گے۔ میں اور آپ، ییٚلہِ پگاہ کھڑا کرِ پروردگار، دپہِ ہے، یوٗت قرآن مجید اوسُے ژےٚ پرنہٕ یِوان، مگر ژٕ اوسُکھ نہٕ بدلان۔ ژٕ کیٛاہ اوسُکھ کران کٲم؟ قرآن کو بدل دیتے ہیں لوگ، خود نہیں بدلتے۔ قرآن مجیدس چھِ بدلاوان، مگر پانہٕ چھِنہٕ بدلن خٲطرٕ تیار۔ سۄ تٲویٖل چھِ یِوان کرنہٕ۔ ہتا یہِ کیٛاہ، یہِ کیٛاہ؟ خانٛدرٕ وٲلِس چھِ یِوان وننہٕ، یہِ کیٛاہ؟ دپان، چلیو نہ حظ وۄنۍ۔ کورِ دوٚپ، امہِ بغٲر چلہِ نہٕ۔ نیٚچی دوٚپ، امہِ بغٲر چلہِ نہٕ۔ مےٚ کُن تھٲیِو خیال۔ عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ۔ أمۍ ووٚن نیٚچوِس، دوٚپنَس، یِم مستوٗرات چھِ یِوان مسجد منٛز، یِم مہٕ رُکاوُکھ۔ یِمن چھُ پیغمبر صلی اللہ علیہ وسلم دیُتمُت اجازت، اگر یِہنٛدِ خٲطرٕ انتظام آسہِ، یِم مہ رُکاوُکھ کینٛہہ۔ یہِ کُس چھُس ونان؟ عبداللہ ابن عمر۔ بلال اوس أمِس نیٚچوِس ناو۔ کیٛاہ اوسُس ناو؟ بلال۔ دوٚپنَس، بہٕ چھُس یہِ حدیث ونان، یِمن چھُ شریعتن دیُتمُت اجازت، حدیثس منٛز اجازت، یِم مہ رُکاوُکھ کینٛہہ۔ نیٚچُو ووٚتھُس بلال ناوُک، دوٚپنَس، چانہِ وننہٕ باوجوٗد رُکاوَکھ بہٕ یِم، بہٕ دِمہٕ نہٕ یِمن مستوٗراتن مسجد یِنہٕ۔ فرمونس، بوز تیٚلہِ مٲلۍ سُنٛد فٲصلہٕ۔ مےٚ ووٚنمے یورٕ حدیث، ژےٚ دوٚپُتھ نہ بہٕ رُکاوکھ یِم۔ یوٚتام زِندٕ روزِ ابن عمر، توٚتام کر نہٕ ژےٚ نیٚچوِس سۭتۍ کلام۔ تتہِ اوس أکِس مسلس متعلق نیٚچوٗ یِوان ٹھرِ۔ مول اوس کتھ تراوان، کتھ پٮ۪ٹھ اوس کتھ تراوان؟ یہِ کیازِ بنیو شریعتس ٹھرِ یِنہٕ وول؟ سٲنۍ نیٚچوۍ تہٕ سانہِ کورِ چھِ دۄہس راتس شریعتس خلاف کران۔ دِنہٕ وول چھُس شریعتس خلاف موقعہٕ کرنُک مول تہٕ موج۔ زٕ زٕ موبایل چھِس دِوان، ترٛےٚ ترٛےٚ موبایل چھِس دِوان، ژور ژور موبایل چھِس دِوان۔ یہِ کیٛاہ چھُ موبایلس پٮ۪ٹھ کران؟ نہ چھِ مٲلِس پتہ، نہ چھِ ماجہِ پتہ، نہ چھِ بٲیِس پتہ، نہ چھِ پۄپھِ پتہ، نہ چھِ ماسہِ پتہ۔ أسۍ چھِ بُنیٲدی طور مادی غلام۔ اَسہِ چھُ دینی کنسپٹ ذہنو منٛز خبر کر نٮ۪بر کوٚڑمُت۔ اَسہِ گژھِ صرف دُنیٲیی طور پنٕنۍ یہِ کاراکُلی روزٕنۍ تھٔز، پتہٕ اَسہِ پیٚتن دیٖن کٕنُن، ایمان کٕنُن، یتھ کاراکُلی گژھِ نہٕ آنچ یِنۍ کینٛہہ، ایمان گژھتن کمزورٕے۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تزوجوا الودود الولود فإني مكاثر بكم الأمم. وقال عليه الصلاة والسلام: يا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحصن للفرج. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گنجِ حکمت یِم حدیثِ مصطفیٰ، گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ چھُم تمنا اے جگر لیل و نہار، ربا چھُم تمنا اے جگر لیل و نہار، خواب منٛز وُچھِہن رسولِ کردگار، خواب منٛز وُچھِہن رسولِ کردگار۔ گر وُچھن یک بار آن بہرِ کرم سرورِ ملک و عرب شاہ عجم۔ کینٛہہ تمنا درٛام نا بیٚیہِ لول عام۔ یا الہی رحمت کینٛہہ آثار ہاو۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات ٲسِن سارنٕے اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ جامع سلفیہ لال بازار، بعد نماز ظہر أکِس مجلس نکاحس منٛز وٕنکیٚنس أسۍ شریٖک۔ ساروٕے برونٛہہ کرو أسۍ دعا، رب العالمین کٔرِن یِمن دۄشوٕنی گوٚبرن خۄشحال زندگی عطا، یِمن بنٲیِن یہِ نکاح کامیاب و کامران، یِم کورِ بالغہ تِمن کٔرِن یہِ نکاحٕچ وتھ سہل تہٕ آسان۔ یِم گوٚبٕرۍ بالغ تِمن تہِ کٔرِن یہِ وتھ سہل تہٕ آسان۔ یِم بیمار تِمن کٔرِن شفایہِ دائمہ، شفایہِ کاملہ، شفایہِ عاجلہ۔ تجارن کٔرِن برکت، زمیندارن کٔرِن برکت، نانگارن کٔرِن برکت، عیال بارن کٔرِن پننہِ ڈیرٕ سیر، بے روزگارن کٔرِن حلال روزی عطا۔ اسہِ قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت پروردگار۔ سٲنۍ ہم، سٲنۍ غم، سٲنۍ پریشٲنی کٔرِن دوٗر پروردگار۔ اُمت چہِ وِرگٔمژِ نایہِ دِیِن تار پروردگار۔ اسہِ سارنٕے تھٲیِن دین ایمانس پٮ۪ٹھ استحکام رب کائنات۔ اسہِ سارنٕے کٔرِن اللہ تعالیٰ دُنیاہس اندر دینس پٮ۪ٹھ استقامت عطا، موت دِیِن اہل ایمانن سۭتۍ پروردگار۔ قبرِ ہٕنٛز منزل تہِ کٔرِن سہل تہٕ آسان۔ محشرس اندر تہِ تھٲیِن پننِس سایس منٛز رب کائنات۔ سانٮ۪ن والدینن سان، سٲنِس اہل و عیالس سان، سانٮ۪ن اولادن سان، سانٮ۪ن احباب و اقاربن سان۔ آمین۔ یتھ مجلس منٛز چھِ أسۍ سٲری بفضل اللہ تعالیٰ مسلمان۔ اتھ پٮ۪ٹھ پرو أسۍ اللہ تعالیٰ ہس کُن حمد ثنا۔ اللہ تعالیٰ ہن چھِ أسۍ اکہِ عظیم نعمتہٕ سۭتۍ سرفراز کٔرمٕتۍ۔ هي أعظم النعمة۔ اتھ چھِ ونان، یہِ چھِ ساروی کھۄتہٕ عظیم نعمت۔ رۄپیہِ، بنگلہٕ، مکان، کمپنی، فیکٹری، یہِ چھِ تِمن تہِ یِم نہٕ رۄبس سجدٕ چھِ کران، یِم نافرمان چھِ، یِم ایتھسٹ چھِ، یِم ایتھزمٕکۍ شکار چھِ، یِم اللہ تعالیٰ ہس انکار کران، تِمن تہِ چھِ یِم دینار، درہم، رۄپیہِ، کمپنی، فیکٹری، مکان۔ مگر رب العالمینس نِش چھُنہٕ یہِ معیار۔ لو كانت الدنيا تعدل عند الله جناح بعوضة۔ ہرگاہ دُنیاہس آسہِ رۄبس نِش وزن مچھِ ہٕنٛدِس پرس برابر، مچھِ ہُنٛد پر ہٮ۪کوٕ أسۍ کُنہِ جایہِ وزنس منٛز أنِتھ؟ فرماوان، اگر دُنیاہس آسہِ یُتُے وزن، کٔمِس نِش؟ رۄبس نِش۔ ما سقى كافرا منها شربة ماء۔ اکھ تریشہِ دام تہِ دیہِ نہٕ تیٚلہِ کٲفرس ییٚمہِ دُنیا منٛز نصیب پروردگار۔ مگر دُنیاہس چھُنہٕ وزن رۄبس نِش۔ دُنیا چھُ واریاہ کمزور۔ پگاہ کۄس وار گٔے؟ برٛٮ۪سوار۔ برٛٮ۪سوارِ پتہٕ کیٛاہ چھُ یِوان؟ جمعہ۔ جمعہ دۄہ چھُ عموٗمی طور امام صٲب دۄن رکٲژن منٛز زٕ سورہ شریف پران۔ گۄڈٕنِچ رکٲژ منٛز پران سورۃ الاعلیٰ، دوٚیمہِ رکٲژ منٛز پران سورۃ الغاشیہ۔ اگر بدل سورہ پرو، نماز آیہِ۔ مگر یِمن دۄن سورن چھِ سند میلان، یِم چھِ پٔرمٕتۍ جمعہ چٮ۪ن دۄن رکٲژن منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ تہِ گژھِ ٹٲٹھۍ آسٕنۍ تِم سورٕ تتھ نمازِ منٛز، یتھ نمازِ منٛز یِم ادا چھِ کٔرمٕتۍ کٔمۍ؟ پیغمبر کریم صلی اللہ علیہ وسلم۔ أسۍ چھِ پران صبحٕچ زٕ رکٲژ سنت، بیٚیہِ شامچہِ زٕ رکٲژ۔ صبحن چھِ پران گۄڈٕنِچ رکٲژ منٛز قل یا ایھا الکافرون، دوٚیمہِ رکٲژ منٛز قل ھو اللہ۔ اگر بدل کانٛہہ سورہ پرو، نماز آیہِ، مگر ٹوٹھ گژھِ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹوٹھ آسُن کیٛاہ گوٚو؟ یہِ تِمو کوٚر، تی گژھِ کرُن۔ تِمو پوٚر جمعہ دۄہ گۄڈٕنِچ رکٲژ منٛز سورۃ الاعلیٰ، دوٚیمہِ رکٲژ منٛز سورۃ الغاشیہ۔ یِہوٚے گوٚو ٹوٹھ تھاوُن محمد رسول اللہ۔ تِمو ووٚن، میون اُمتی گژھِ بٕتھِس پٮ۪ٹھ تھاوُن ریش۔ کیٛاہ گژھِ تھاوُن؟ لڑایہِ بغٲر حض۔ ییٚمِس نہٕ آسہِ، سُہ تہِ تھایہِ انشاءاللہ۔ بندش وندش چھنہٕ کرٕنۍ کینٛہہ۔ البتہ ییٚلہِ ٹوٹھ تھایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو فرموو، میون اُمتی گژھِ تھاوُن بٕتھِس پٮ۪ٹھ کیٛاہ؟ بیٚیہِ گژھِ مرد ٲسِتھ تھاوُن گۄڈَے ہیوٚر پٲجام۔ یہِ چھِ دلیٖل۔ تِمو فرموو، میون اُمتی گژھِ آسُن میٲنِس طریٖقس فالو کرن وول۔ کیٛازِ؟ لقد كان لكم في رسول الله أسوة۔ زندگی گزارنہٕ خٲطرٕ چھُ کامل نموٗنہٕ۔ کُس؟ لائف، سوانح حیات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وسلم سٕنٛز۔ میانیو عزیزو، ییٚلہِ یہِ سورۃ الاعلیٰ چھُ پران یہِ امام صٲب جمعہ دۄہ گۄڈٕنِچ رکٲژ منٛز، گنٹس چھُ آسان، دوٗنس گنٹس چھُ آسان امام صٲبن پوٚرمُت گۄڈٕ واز۔ کۭتِس کالس؟ گنٹس یا دوٗنس گنٹس۔ امہِ پتہٕ چھُ بیٚیہِ یہِ پران سورۃ الاعلیٰ، اتھ منٛز تہِ چھُ دِوان میسیج۔ کیٛاہ میسیج دِوان؟ بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقی۔ اگرچہ أسۍ دُنیٲوی زندگی چھِ ترجیح دِوان، سٲنۍ دۄہل تہِ چھِ أتھۍ گُزران، سٲنۍ روتل چھِ أتھۍ گُزران، سٲنۍ دۄہل تہِ چھُ دُنیا کھٮ۪وان، سٲنۍ روتل تہِ چھُ دُنیا کھٮ۪وان، مگر والآخرة خیر و ابقی۔ اصل زندگی چھُ آخرت زندگی، یۄس پوشوٕنۍ زندگی۔ اسہِ دیُت رۄبن ایمان تہٕ اسلام۔ ییٚلہِ اسہِ رۄبن دیُت ایمان تہٕ اسلام، وۄنۍ چھُ رۄب دپان، یہِ ایماندار چھُ وۄنۍ پابند۔ غٲر چھا یا نہ چھا؟ سُہ کیٛاہ کرِ تہٕ کیٛاہ نہٕ کرِ، مگر ژٕ تہٕ بہٕ چھِ مُسلمان، چھِنہ؟ ناو ہیٚکہِ الگ الگ ٲسِتھ، مگر مُسلمانٕے چھِ أسۍ سٲری، چھِنہ؟ صرف گژھِ نہٕ مُسلمانس نِش شرک تہٕ بدعت آسُن۔ پتہٕ زن آسہِ حنفی بوے، اہل الحدیث بوے، ناو ہیٚکہِ الگ الگ ٲسِتھ، مگر اللہ تعالیٰ ہن چھِ ذمہٕ دٲری یِکوَٹہٕ اَسہِ عٲیِد کٔرمٕژ۔ رۄب دَپان، تُہۍ چھِو با ایمان، تُہۍ روٗزِو نہٕ وۄنۍ نفسٲنی خوٲہِشاتن ہٕنٛدۍ غۄلام، تُہۍ روٗزِو وۄنۍ میانہِ حُکمٕکۍ پابند۔ یِہوٚے گوٚو مومِن تہٕ مُسلمان۔ مُسلمان چھُنہٕ پنٕنۍ زندگی پننٮ۪ن خوٲہِشاتن مُطابق بسر کران، یہِ چھُ کران رب العالمین سٕنٛدٮ۪ن احکاماتن مُطابق پنٕنۍ زندگی بسر۔ أمِس چھُ رۄب دَپان، ییٚلہِ ژےٚ خانٛدر آسہِ، یہِ تہِ تھٲیزِ مے تابع۔ ییٚلہِ ژےٚ غم آسہِ، یہِ تہِ تھٲیزِ مے تابع۔ ییٚلہِ ژےٚ زینُن آسہِ، یہِ تہِ تھٲیزِ مے تابع۔ ییٚلہِ ژےٚ خرچاوُن آسہِ، تِتھے پٲٹھۍ خرچٲیزِ، یِتھ پٲٹھۍ بہٕ وَنو، تیٚلہِ چھُکھ ژٕ وفادار۔ نتہٕ پَر تہٕ دۄہس راتس، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ مگر پتہٕ اگر خانٛدرٕ وِزِ غٲرس کوٚر سال، ویسٹرن کلچر، یورپن کلچر، پتہٕ اگر خانٛدرٕ وِزِ رسمس تہٕ رٮ۪واجس دِژ جاے، بدعتن تہٕ خرافتن دِژ جاے، سون دعویٰ چلہِ رب العالمین سٕنٛدِ دربار؟ مےٚ زن آسہِ مُسلمان ناو، مگر اصوٗل چھُ، من بطأ به عمله لم يسرع به نسبه۔ ییٚمِس پنٕنۍ عمل تہٕ کردار رٹہِ پتھ، تٔمِس ہیٚکہِ نہٕ پنُن ناو تہٕ نسب برونٛٹھ پکنٲیِتھ۔ مےٚ ٲسۍ تن مُسلمان ناو، بہٕ چھُس مُسلمان گرس منٛز زامُت، مگر ییٚلہِ میٲنِس گرس منٛز خانٛدر چھُ آسان، اتہِ چھُ اسلام یِوان نٮ۪بر کڑنہٕ۔ کڑنہٕ چھےٚ یِوان کِنہٕ نہٕ؟ سٲری چھِنہ أسۍ نٮ۪برٕے کڑان، الا ماشاء اللہ۔ ییٚمِس رۄب وۄنۍ توفیٖق دی، سُہ چھُ دِوان پننِس گرس منٛز عملی طور اسلام ہٲیِتھ۔ امہِ ساتہٕ چھِ أسۍ أچھی ٹُوان سٲری، اہلِ حدیث تہِ تہٕ حنفی تہِ۔ دپان، مولوی صٲب، یہِ حظ چھُ اکھ دۄہ آسان۔ زہر ٲسۍتن چھٹان یا کِلوٗ، زہر کیٛاہ چھُ؟ زہر کیٛاہ حظ چھُ؟ أسۍ دۄہس کرو نافرمٲنی یا دۄن دۄہن کرو نافرمٲنی؟ نافرمٲنی چھِ۔ مگر ییٚلہِ خانٛدر چھُ آسان مُسلمان گرس منٛز، اتہِ چھا اسلام آسان کِنہٕ اتہِ چھِ اسلامس خلاف آسان؟ اسلامس خلاف چھُنہٕ آسان۔ اوے چھِ حالات، موسمی حالات تہِ خراب، سیٲسی حالات تہِ خراب، سمٲجی حالات تہِ خراب۔ ژوٗنٛٹھۍ وٲلۍ ؤریَس محنت کٔرِتھ، ژالہ باری چھِ گژھان، 7 مِنٹَن چھُ ڈونٛٹھ پٮ۪وان، ؤریِچ محنت چھِ گژھان ضایع۔ تاجر پریشان، زمیٖندار پریشان، مُلٲزِم پریشان۔ آسن نہ۔ ربن دپیاو، تُہۍ روٗزِو میانٮ۪ن احکاماتن پابند۔ اسہِ دوٚپُس، نہ، یہِ مےٚ خۄش گژھِ، بہٕ کرٕ تی۔ یہِ واعظ، یہِ مُبلِغ، یہِ عالم، یہِ مولوی صٲب پٔرۍتن دۄہس راتس، مگر بہٕ کیٛاہ کرٕ؟ بہٕ کرٕ تی، یہِ مےٚ خۄش گژھِ۔ اسلام یہِ مےٚ ونہِ، بہٕ چھُس نہٕ تہِ ماننہٕ خٲطرٕ تیار۔ أتھۍ چھِ ونان بغاوت، أتھۍ چھِ ونان سرکشی۔ رب دپان، مگر ژٕ چھُکھ با ایمان، ژٕ روٗزِ پابند، ژٕ کٔرۍ زِ نہٕ غلط کینٛہہ۔ ژےٚ یی امہِ ساتہٕ ماسوٗ، پۄپھوٗ، مام، پِتٕر، ہمساے، یار، دوست، دپی، یہِ تہِ کرو، یہِ تہِ کرو، یہِ تہِ کرو۔ ژٕ رٔٹۍ زِ یِہُنٛد مشور، مگر پتہٕ تُلۍ زِ یِہُنٛد مشور، یُس مشور رلان آسہِ نبی اکرمس سۭتۍ صلی اللہ علیہ وسلم، سُہ مشور کٔرۍ زِ قبوٗل۔ یُس مشور رشتہٕ دارن ہُنٛد شریعتس خلاف آسہِ، سُہ مشور کٔرۍ زِ نہٕ قبوٗل۔ کیازِ اطاعت چھِ ژےٚ تہٕ مےٚ مٹہِ بلا مشروط یا رۄبہٕ سٕنٛز یا محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ زن چھُس امام صٲب، ژٕ زن چھُکھ امام صٲب، بہٕ زن چھُس مُلٲزِم، ژٕ زن چھُکھ مُلٲزِم، بہٕ زن چھُس تاجر، ژٕ زن چھُکھ تاجر، بہٕ زن چھُس رشتہٕ دار، ژٕ زن چھُکھ رشتہٕ دار۔ ییٚلہِ یہِ رشتہٕ دار یی کورِ ہٕنٛدِ خانٛدرٕ وِزِ، نیٚچی سٕنٛدِ خانٛدرٕ وِزِ، دپہِ یہِ کٔرۍ زِ۔ أمۍ سٕنٛز اطاعت چھنہٕ انکنڈیشنل کینٛہہ، أمۍ سٕنٛز اطاعت چھِ کنڈیشنل۔ ییٚلہِ أمۍ سُنٛد مشور رلہِ دیٖنس سۭتۍ، چشم ما روشن، دل ما شاد۔ اگر أمۍ سُنٛد مشور آسہِ against the Prophet of Islam, against the ruling of our religion, تمہِ ساتہٕ چھنہٕ سۄ ایکسپٹیبل تہٕ ایپریشیبل۔ کیازِ؟ بہٕ چھُس امہِ ساتہٕ پابند شریعتُک، بہٕ چھُس نہٕ رشتُک پابند کینٛہہ۔ رشتہٕ چھُ تیٚلہِ، ییٚلہِ رشتہٕ دار مےٚ رلایہِ کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر مےٚ رشتہٕ دارن، اللہ تعالیٰ بچٲیِن، شریعتس خلاف مشور دیُت، بہٕ گژھٕ تٔمِس ونُن، یہِ مشور چھُسے نہٕ بہٕ قبوٗل کرنہٕ خٲطرٕ تیار۔ وۄنۍ زن نہٕ مانو أسۍ۔ رب دپان، "ولا تموتن إلا وأنتم مسلمون۔" ییٚتے ما چھُ بِہُن، مرُن چھُ۔ مرُن چھُنہ۔ دۄن بچن ہُنٛد جنازٕ پوٚر نہ بٹہٕ مالنہِ، تِم ٲسۍ گٔمٕتۍ کوٚت؟ پنجاب۔ کوٚت ٲسۍ گٔمٕتۍ؟ پنجاب۔ وُنہِ اوس مےٚ تتہِ پٮ۪ٹھ سُہ فون کران، تٔمِس چھِ ہمشیرس پٔرمٕتۍ مے نکاح، تٔمۍ کریاو مےٚ سخ زور تمہِ دۄہ۔ انیٖق تٔمِس ناو۔ تٔمۍ کریاو مےٚ انیٖق گوٚبرن زور تمہِ دۄہ، دپان بتہٕ کھےٚ۔ مےٚ دوٚپُس، بہٕ چھُس نہٕ نکاح پٮ۪ٹھ کھٮ۪وان کینٛہہ، ییٚمہِ دۄہ ژےٚ آسہِ، ییٚلہِ ژےٚ آسہِ نکاح، تمہِ دۄہ کھٮ۪مہٕ بہٕ ژےٚ نِش بتہٕ، انشاءاللہ العزیز۔ کٔمِس؟ انیٖق گوٚبرس۔ وٕنکیٚس ٲسۍ مےٚ تِہنٛدۍ گرِکۍ کران فون، دوٚپُکھ، ہے، وۄنۍ حظ کٔرۍزیوس دُعا، تٔمِس اوسُتھ ژےٚ وعدٕ کوٚرمُت، ییٚلہِ ژٕ خانٛدر کرکھ، تمہِ دۄہ کھٮ۪مہٕ بہٕ ژےٚ نِش بتہٕ۔ دوٚپُن، مگر بتہٕ روٗد وننس تامتھٕے یوت محدوٗد۔ أمِس ٲس نہٕ یہِ پتہ کینٛہہ۔ وما أي بأرض تموت، مےٚ کتھ سرزمینس پٮ۪ٹھ آسہِ موت تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ رب فرماوان، خانٛدرٕ والیو، اگر غلط تُہۍ کٔرِو، امام صٲبو، اگر تُہۍ غلط کٔرِو، مقتدی صٲبو، اگر تُہۍ غلط کٔرِو، یاد تھٲیِو، ولا تموتن إلا وأنتم مسلمون۔ مرُن ہا چھُ کُنہِ سِزِ، سا کَرِوٕ کھڑا پروردگار۔ ییٚمِس نیٚچی سٕنٛدِ خٲطرٕ دۄہ راتھ کٔرٕتھ یکجا کورِ ہٕنٛدِ خٲطرٕ، ییٚمہِ سٕنٛدِ خٲطرٕ دیٖنس تہِ ایٖمانس تہِ کوٚرُتھ سودا، ییٚمہِ سٕنٛدِ خٲطرٕ فجر تہِ کٔرٕتھ قضا، ظہر تہِ کٔرٕتھ قضا، عصر تہِ کٔرٕتھ قضا، مرنہٕ پتہٕ ییٚلہِ رب العالمین سٕنٛدِ دربارٕ کھڑا پیٚیی گژھُن، رب چھُ فرماوان، يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه۔ ییٚمہِ سٕنٛدِ خٲطرٕ دۄہ راتھ کٔرٕتھ یکجا نماز تہِ کٔرٕتھ قضا، یہِ بوے تہِ ژلہِ، یہِ نیٚچُو تہِ ژلہِ، یہِ کوٗر تہِ ژلہِ، یہِ خاندارِنۍ تہِ ژلہِ، یہِ گرٕ بٲژ تہِ ژلہِ۔ کُنہِ سِزِ آسہِ حساب کتاب در دربارِ حضرت اللہ۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ مول پلزِ نہٕ گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ کُس ونان؟ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ اسہِ کیٛاہ یِہنٛدِس ناوس پٮ۪ٹھ کھٔزرٕے یوت، بیٚیہِ یِمے رِستَے یوت۔ یِہنٛدِس ناوس پٮ۪ٹھ تہِ گژھِ یِمے ورثہٕ پرثہٕ بناوٕنۍ، مگر یہِ تِمو ونیاو، تِم ووٚن نہٕ۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ مول پلزِ نہٕ گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ خطبہ نکاح کِس گۄڈنِکِس آیتِ کریمس منٛز میٲنِس کورِ مٲلِس، میٲنِس گوٚبرٕ مٲلِس، مےٚ امامس تہٕ ژےٚ مقتدیس رۄب پاون یاد، یُتھ نہٕ غلط کردار ہٮ۪تھ یِکھ میانہِ دربار، یُتھ نہٕ غلط گفتار ہٮ۪تھ یِکھ میانہِ دربار، یُتھ نہٕ غلط اخلاق ہٮ۪تھ یِکھ میانہِ دربار، یُتھ نہٕ نامہ اعمال آسٮ۪تھ گۄناہو سۭتۍ سیاہ کوٚرمُت، یُتھ نہٕ نامہ اعمال آسی بغاوتہٕ سۭتۍ بٔرِتھ، نافرمٲنی سۭتۍ بٔرِتھ، سرکشی سۭتۍ بٔرِتھ، یُتھ نہٕ خاندرٕچ ریٖل آسی، اللہ بچٲیِن، نافرمٲنی پٮ۪ٹھ کران دلالت۔ ریٖل چھُکھ بناوان، کیمرہ وٲلۍ چھُکھ انان، یِمن چھُکھ دپان بتہٕ تہِ تھٲیزیو درٕج، قہوٕ تہِ تھٲیزیو درٕج، روتل تہِ تھٲیزیو درٕج، دۄہل تہِ تھٲیزیو درٕج۔ برابر چھی ترٛٮ۪ن دۄہن میٲنِس گرس اندر ریٖل تُلٕنۍ، مستوراتن تہِ چھے ریٖل تُلٕنۍ، مردن تہِ چھے ریٖل تُلٕنۍ۔ ونان چھِوا کتھ؟ یِم چھِنہ سۭتی یِم، یِمو تُل نکاح تہِ۔ البتہ یِم چینہٕ وینہٕ، یِم کیمرہ وٲلۍ ویمرہ وٲلۍ لاگان چھِ، یِم گژھِ نٮ۪برَے کڑنہِ۔ مُسلمانس چھُنہٕ یہِ شوٗبان۔ کڑوا، کڑوا حض۔ آ، میون گوٚبُر تہِ کڑِ، یہِ مانہِ انشاءاللہ، یہِ چھُ بڑٕ فرما بردار۔ یہِ کڑِ وٕنۍ مے تھی نٮ۪بر انشاءاللہ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمو چھُ یِمن چیٖزن منع کوٚرمُت۔ فرمان ہے خاندرٕ والیو، یُتھ نہٕ غلط کٔرِو، یُتھ نہٕ تتہِ پھٔسِو۔ کتہِ؟ رب العالمین سٕنٛدِ دربار۔ کیازِ اگر تتہِ پھسیوٕ، مۄکلٲیِتھ ہیٚکہِ نہٕ، مۄکلٲیِتھ ہیٚکیٛاہ کانٛہہ؟ کوٗر ہیٚکیٛاہ مۄکلٲیِتھ؟ نیٚچو ہیٚکیٛاہ مۄکلٲیِتھ؟ کٔشیٖرِ وٕچھ کم کم معاملات۔ ییٚلہِ مٲلِس ٲسۍ تھپھ کران، پتہٕ اگر خبر کۭژاہ کوٗر پنٕنۍ جایہِ وَدِ ہے، أمِس ٲسۍ یہِ ترٛاوان۔ یہِ گوٚو ییٚتیُک سسٹم۔ ییٚلہِ بٲیِس ٲسۍ تھپھ کران، موج ٲس ودُن ہٮ۪وان، ہے، یہِ چھُ میون گُل، ہے، یہِ چھُ میون کرٛیٚہنہٕ ماز، ہے، یہِ چھُ میون شہجار۔ مانان ٲسۍ؟ یہِ گوٚو دُنیٲیی سسٹم۔ ییٚلہِ رۄب رٹہِ، ان بطش ربک، رۄب دپان، میٲنۍ پکڑ چھِ سخت۔ یُتھ نہٕ دھوکہٕ دی لُکھ، دپنی پھلٲنۍ مۄکلایی، فستٲنۍ مۄکلایی، یہِ سورُے چھُ دھوکہٕ۔ مۄکلایی الا الذین آمنوا وعملوا وتواصوا بالحق وتواصوا۔ ییٚلہِ ایمان آسٮ۪تھ اوٚنمُت، رُت کردار آسٮ۪تھ ہومُت، بیٚیہِ آسٮ۪تھ حق ووٚنمُت، حقس پٮ۪ٹھ آسٮ۪کھ روٗدمُت عمل پیرا، گژھتن سورُے رشتہٕ ناس۔ امہِ ساتہٕ چھِ خاندرٕ وِزِ سٲری یِوان ماے لٲگِتھ، محبت لٲگِتھ، دپان، نسا ہے عبدالرشید صٲب، دپان، نسا ہے بشیر صٲب، یہِ تہِ گژھِ آسُن، یہِ تہِ گژھِ آسُن۔ زوٗلہٕ بغٲر چھُنہٕ شوٗبا؟ زوٗلہٕ بغٲر چھا شوٗب کِنہٕ نہٕ؟ زوٗل تہِ گژھِ آسُن۔ بیٚیہِ کیٛاہ گژھِ آسُن؟ نسا گٮ۪وَن وولُے یوت نہٕ، گٮ۪وَن واجِنۍ تہِ گژھِ آسٕنۍ۔ نسا ہے گٮ۪وَن واجنی یوت نہٕ کینٛہہ، ویسٹرن میوٗزِک تہِ گژھِ آسُن۔ نسا ویسٹرن میوٗزِک یوت نہٕ کینٛہہ، اتہِ گژھِ ویسٹرن کلچر تہِ آسُن۔ ییٚلہِ ریٖل انہِ برونٛہہ کُن ژےٚ تہٕ مےٚ پروردگار، دپہِ ہے، ژٕے اوسکھا مُسلمان؟ ہے، یہِ کیٛاہ؟ ہے، یہِ چھا مُسلمان گرس منٛز خاندر؟ یہِ چھا مُسلمان کورِ ہُنٛد خاندر؟ یہِ چھا مُسلمان نیٚچی سُنٛد خاندر؟ یتھ علامہ اقبالس کرتام ژٔج کرٛٮ۪کھ نیٖرِتھ، وضع میں تم ہو ہنود اور تمدن میں نصاریٰ، یہ ہے مسلمان جنہیں دیکھ کے شرمائے یہود۔ ژٕ چھُکھ از تِمو برونٛٹھ تہِ پوٚکمُت۔ تِم تہِ چھِنہٕ تہِ کران، یہِ سانٮ۪ن گرن منٛز از خاندرٕ کِس ناوس پٮ۪ٹھ چھُ کرنہٕ یِوان۔ یہِ چھُ گۄڈٕنیُک آیہِ۔ وۄنۍ چھِ یِم دۄشوے دیٖندار۔ تی چھُم باسان، مےٚ چھَنہٕ پتہ گرِ چھا گٮ۪وُن کیٛاہ چھا، تہِ چھُ اللہ تعالیٰ بہتر زانان۔ پتہٕ ییٚلہِ تُہۍ مےٚ کھٲرِو بارِ۔ البتہ بہٕ وَنکھ، اگر چھُ، سُہ چھُ حرام۔ اگر گرِ گٮ۪وَن وٲلۍ چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ حرام۔ أسۍ چھِ مسجد منٛز نکاح پران سنت مطابق، وۄتھان تہٕ نیران۔ گرِ کیٛاہ چھِ پتہٕ یِم کورِ مٲلۍ کران؟ اَسہِ چھِ ونان، اَسہِ چھُ سنت مطابق، أسۍ چھِ توے یِوان۔ ہے نہ حض، ہے مولوی صٲب، ہے کِہیٖنۍ نہ، سنت مطابق حض سورُے۔ أسۍ ما ہٮ۪کو دِل چیٖرِتھ؟ سانہِ نیرنہٕ پتہٕ کیٛاہ کرن یِم؟ پتہٕ چھِ واریاہ گِلہٕ کران اَسہِ تہِ، دپان، "ژٕ آکھ لال بازر نکاح پرنہِ، چانہِ نکاح پرنٕچ چھِ تٲر، ژٕ درٛاکھ یُکُن تہٕ ہوٚتہِ گوٚو شروٗع ٹھس، ہوٚتہِ گوٚو شروٗع ٹھس۔" یہِ ٹھس، یہِ چھُ اللہ تعالیٰ ہس سۭتۍ نافرمٲنی، یہِ ما چھِ مے یوت سۭتۍ بغاوت، یہِ چھُ رب العالمینس سۭتۍ نافرمٲنی۔ أسۍ گژھو پننِس گرس منٛز تہِ دیُن اسلٲمی ماحول پیش۔ فاتقوا اللہ ما استطعتم۔ رشتہٕ گوٚو پوٚز، مگر یُس رشتہٕ مےٚ شریعتس نِش دوٗر آیہِ، سُہ رشتہٕ چھُنہٕ مےٚ قابلِ قبوٗل۔ مےٚ چھُ اعلان کوٚرمُت، لا یؤمن احدکم حتی اکون احب الیہ۔ علیہ من والدہ وولدہ والناس اجمعین۔ بہٕ چھُس نہٕ توٚتام ایمان کِس دعوہس منٛز پٔزیور، یوٚتام نہٕ مےٚ اولادو کھۄتہٕ، یوٚتام نہٕ مےٚ والدینو کھۄتہٕ، یوٚتام نہٕ مےٚ تمام دُنیا کھۄتہٕ ٹوٹھ آسہِ۔ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز نافرمٲنی کانٛہہ کرنایہِ، سُہ چھا ٹوٹھ تھاوُن؟ یہِ ٲسۍتن مےٚ ماسوٗ، یہِ ٲسۍتن مےٚ پۄپھ، یہِ ٲسۍتن مےٚ پِتٕر، بہٕ وَنہٕ، یہِ ٲسۍتن مےٚ گرٕ بٲژ۔ سُہ دَپہِ خاندارس، دَپٮ۪س، تیٚلہِ چھِسی بہٕ رٲضۍ، ییٚلہِ نافرمٲنی ہُنٛد کردار ہایَکھ۔ یہِ گژھِ نہٕ خاندارنہِ ہُنٛد مانُن، یہِ گژھِ مانُن جناب محمد رسول اللہ۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیمِس آیَس منٛز چھُ وۄنۍ دَپان یِمن میانٮ۪ن لال بازرٕ کٮ۪ن مُسلمانن، بیٚیہِ نایَک باغ کٮ۪ن مُسلمانن، دَپان چھُکھ، رِشتہٕ کوٚروٕ، اللہ تعالیٰ کٔرنیو اَتھ پوچھر عطا، بیٚیہِ کٔرنیو ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ یِمن دۄشوٕنی گوٚبرن کوٚرُن سکوٗنٕچ زندگی عطا، اَسوٕنۍ تہٕ کامیاب زندگی کٔرنکھ عالمِ اسلام کٮ۪ن گُلن تہٕ کورٮ۪ن سان نصیب۔ سارنٕے خاندرٕ والٮ۪ن کٔرِن خاندرٕچ برکت عطا پروردگار، نکاحٕچ سعادت عطا پروردگار۔ یِمن مالنِس منٛز، یِمن وٲرِوِس منٛز کُنہِ قٕسمٕچ کمزوری، تِمن کٔرِن سۄ کمزوری دوٗر پروردگار۔ سارنٕے کورٮ۪ن کٔرِن نکاحٕکہِ امہِ سعادت سۭتۍ مالا مال ذاتِ پاکہِ حضرت اللہ۔ لڑکن تہِ کٔرِن اللہ تعالیٰ خوشحال زندگی عطا۔ رب چھُ دپان، یہِ رشتہٕ کوٚروٕ مےٚ تۄہہِ عطا۔ کیازِ؟ رشتہٕ جوڑن وول چھُس بہٕ۔ مےٚ چھُ رشتس منٛز تۄہہِ تہٕ یِمن کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن پابندی عٲید کٔرمٕژ۔ کیٛاہ پابندی عٲید کٔرمٕژ؟ یہِ رشتہٕ ہسا چھُ درٛامُت رب العالمین سٕنٛدِ صفت مبارکہٕ منٛز، الرحم شجنة من الرحمن۔ رشتہٕ چھُ درٛامُت رب سٕنٛدِ صفت مبارکہٕ منٛز رحمان۔ یہِ چھُ ربس منٛز چھُ درٛامُت رحم۔ اَمی منٛز کیٛاہ چھُ درٛامُت؟ رحم گوٚو رشتہٕ۔ رحم کیٛاہ گوٚو؟ رشتہٕ۔ یہِ کَمہِ منٛز چھُ درٛامُت؟ یُس رب العالمینس صفت مبارک، تتھ کیٛاہ چھُ صفتس ناو؟ الرحمان۔ اَمے رحمان منٛز چھُ درٛامُت رحم۔ رب دپان، من وصلها فقد وصله الله۔ یُس اتھ رشتس واٹھ دِنہٕ وول بنہِ، تٔمِس واتہِ پننہِ رحمت سۭتۍ پروردگار۔ ومن قطعها قطعه الله۔ یُس رشتہٕ ژٹن وول بنہِ، تٔمِس ژٹہِ وٕ پننہِ رحمت نِش پروردگار۔ اتھ رشتس کٔرزیو ژوٚک مُدُر برداشت، اتھ منٛز کٔرزیو نشیب و فراز برداشت، اتھ منٛز کٔرزیو أکِس اکھ سٕنٛز کمزوری درگُزر، اتھ منٛز کٔرزیو أکِس اکھ پردٕ پوشی۔ کورِ مول کرِ گوٚبرٕ مٲلِس پردٕ پوشی، گوٚبرٕ مول کرِ، نیٚچو کرِ لڑکی پردٕ پوشی، لڑکی کرِ لڑکس پردٕ پوشی، خاندار کرِ خاندارنہِ پردٕ پوشی تہٕ خاندارِنۍ کرِ خاندارس پردٕ پوشی۔ ممکن چھُ أمِس بچی گژھِ صُبحن وۄتھنس منٛز کمزوری، رننس منٛز کمزوری، لِونس منٛز کمزوری، ڈُونس منٛز کمزوری، بستر تراونس منٛز کمزوری۔ یہِ گرٕ سمجھنس منٛز ہیٚکہِ أمِس ؤری تہِ لٔگِتھ، 6 رٮ۪تھ تہِ لٔگِتھ۔ أمِس ہیٚکہِ کُنہِ ساتہٕ یہِ گرٕ سنبھالنس منٛز ؤری تہِ، یہِ ماحول سمجھنس منٛز درکار لٔگِتھ۔ أمِس گژھِ درگُزر کرُن۔ مُلٲزِم چھُ آسان أکسٕے ڈپارٹمنٹس منٛز، أمِس چھِ گژھان اَکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس ٹرانسفر۔ أمِس چھُ یہِ آفس سمجھنس لگان کوٗتاہ کال؟ گۄڈٕنِکِس رٮ۪تس چھِ أمِس ریلیکزیشن دِوان، دپان، یہِ ہسا آو بیٚکِس آفسس منٛز وۄنۍ وٕنکیٚنس ٹرانسفر گٔژھِتھ۔ یِم آفسہٕ وٲلۍ چھِ أمِس کیٛاہ کران؟ تھوڑا ریلیف دِوان۔ کیٛاہ دِوان؟ ریلیف دِوان۔ دپان، یوٚتام یہِ ایڈجسٹ گژھِ، توٚتام دِمو أمِس ریلیف۔ یہِ بچی چھِ آسان 26، 27، 28 ؤرین لال بازر گٔمٕژ پنٕنۍ زندگی بسر کران۔ وۄنۍ چھِنہٕ أسۍ ژٔنٛدٕروارِ دۄہ، بوموارِ دۄہ رۄخصتی وِزِ نِوان تہٕ واتناوان چھِنہٕ أسۍ نیایک باغ۔ أمۍ چھُ آسان لال بازرس منٛز اکھ ماحول لوٚبمُت، پتہٕ ییٚلہِ یہِ نیایک باغ، اتہِ چھُ بدل ماحول۔ یہِ ماحول سمجھنس منٛز ہیٚکن أمِس 6 رٮ۪تھ تہِ لٔگِتھ، أمِس ہیٚکہِ ؤری تہِ لٔگِتھ، أمِس گژھِ درگُزر کرُن۔ توے فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، "ایاکم والظلم فإن الظلم ظلمات یوم القیامہ۔" اے میانیو اُمتیو، أکِس اکھ بٔچزیو ظُلم کرنہٕ نِش۔ یُس ظُلم کرن وول بنیو، یہِ ظُلم آسِوٕ انہِ گٔٹ در دربارِ حضرت اللہ۔ یہِ آسہِ وۄنۍ میدانِ محشرس منٛز انہِ گٔٹ۔ کورٮ۪ن سۭتۍ کٔرۍزیو نہٕ زیادتی، لڑکن سۭتۍ کٔرۍزیو نہٕ زیادتی، کورِ مٲلۍ کٔرۍزیو نہٕ زیادتی، گوٚبرٕ مٲلۍ کٔرۍزیو نہٕ زیادتی، بلکہِ رشتس چھُ اللہ تعالیٰ ہن کٔرمٕتۍ ترٛےٚ مقصد بیان۔ کٔژ مقصد؟ یہِ رشتہٕ کمہِ موٗجوٗب کرنہٕ یِوان؟ کھیوٚن چیوٚن تہِ گوٚو پوٚزُے، بہٕ کرٕ نہٕ انکار کینٛہہ۔ اللہ تعالیٰ ہن چھو تۄہہِ یٲری کٔرمٕژ، کھیٚیِو پانہٕ ؤنۍ۔ البتہ کھٮ۪مہو سادگی منٛزٕے۔ سادگی منٛزٕے کھٮ۪موا کِنہٕ 27 سِنۍ کرو؟ کٔژ کرو؟ 27 28 کرو۔ ربن چھُ سوٗزمُت۔ آیت کریمہ چھِ الگ الگ شرح یِوان کرنہٕ۔ وَأَمَّا بِنِعْمَةِ رَبِّكَ۔ مولوی صٲبن چھُ کرٹسزم یِوان کرنہٕ، دپان ربن ہسا ووٚن، ییٚلہِ نعمت آسہِ سوٗزمٕژ، تمیُک گژھِ اظہار کرُن۔ مولوی صٲب، مےٚ چھُ سوٗزمُت ربن، بہٕ مارٕ 10 کوینٹل، ژےٚ کیازِ آوُے بد؟ یہِ چھُ ونان مولوی صٲبس، ژےٚ کیازِ آوُے بد؟ مگر أمۍ کوٚر آیت کریمہ غلط شرح۔ أمۍ چھُنہٕ حدیث تھوٚومُت یورٕ لرِ کینٛہہ۔ لا ضرر ولا ضرار، نہ چھُ اسلام تکلیف رٹان، نہ چھُ تکلیف۔ اگر چانہِ تہٕ میانہِ رسمہِ سۭتۍ غریٖب کوٗر روٗزِتھ گٔے، یہِ گۄناہ چھُ ژےٚ تہٕ مےٚ۔ اگر چانہِ تہٕ میانہِ رسمہِ سۭتۍ غریٖب لڑکہٕ ہینگ روٗد، یہِ چھُ ژےٚ تہٕ مےٚ قصوٗر۔ شریعتن ووٚن نکاح بنٲیِو سہل تہٕ شریعتن ووٚن نکاح مہ بنٲیِو درٛوگ۔ مگر خدا را کٔرِو انصاف، لڑایہِ بغٲر، جھگڑٕ بغٲر، مسلک بٲزی بغٲر، ہم سب ایک ہیں، ایک تھے، ایک رہیں گے۔ أسۍ سٲری چھِ پانہٕ ؤنۍ نَم تہٕ ماس۔ اَسہِ سارنٕے چھُ ٹارگیٹ کُنُے، ہدف کُنُے، مقصد کُنُے، ڈیوٹی کُنی، ریسپانسبلٹی کُنی۔ مہ دوٗرِو پانہٕ ؤنۍ، مہ کٔرِو فیس بُکن پٮ۪ٹھ أکِس کرٹسزم، مہ کٔرِہُن ذلیل حنفی مولوی، اہل حدیث مولوی، نہ بٔنِو اہل حدیث حنفین مخالفت کرن وٲلۍ، مہ بٔنِو حنفی اہل الحدیثن مخالفت کرن وٲلۍ۔ ڈفرنس آف اوپینین ہیٚکہِ روٗزِتھ۔ فقہاء کرامن اوس ابتدا پٮ۪ٹھ اختلاف۔ یہِ اختلاف مۄکلہِ نہٕ چانہِ تہٕ میانہِ ذٔریعہٕ، یہ اختلاف قائم رہے گا۔ اس میں مختلف فقہا کی مختلف آرا آپ کے سامنے پیش کی جائے گی، جس کو جو اقرب الی الصواب لگے گی۔ اقرب الی الصواب چھو پتہ کیا گوٚو؟ یہِ حقس قریب باسہِ تٔمِس، سُہ کٔرِن تتھ پٮ۪ٹھ عمل۔ مگر اختلاف مۄکلہِ نہٕ مشتاق احمد ویری سٕنٛدِ کرٹسزم سۭتۍ، نہ مۄکلہِ بیٚیِس عٲلمہٕ سٕنٛدِ کرٹسزم سۭتۍ۔ یہِ اختلاف چھُ روٗدمُت گۄڈٕنِکہِ پٮ۪ٹھ، یہِ روزِ برابر الی یوم القیامہ۔ ییٚمِس یہِ حقس قریب راے باسہِ، کُنہِ ساتہٕ باسٮ۪س ابو حنیفہ سٕنٛز، کٔرِن تتھ پٮ۪ٹھ عمل، کُنہِ ساتہٕ باسٮ۪س امام شافعی سٕنٛز، کٔرِن تتھ پٮ۪ٹھ عمل، کُنہِ ساتہٕ باسٮ۪س امام مالک سٕنٛز، کٔرِن تتھ پٮ۪ٹھ عمل، کُنہِ ساتہٕ باسٮ۪س امام احمد بن حنبل رحمہم اللہ علیہم اجمعین سٕنٛز، کٔرِن تتھ پٮ۪ٹھ عمل۔ ییٚمۍ سُنٛد تہِ فتوا ژےٚ باسی اقرب الی الصواب، تتھ پٮ۪ٹھ ٲسۍ عمل پیرا سپدان۔ أکۍ سُنٛدُے نٲلۍ ٲسۍ نہٕ پننہِ گردنہِ منٛز نٲلۍ تراوان کینٛہہ۔ نسا، مےٚ چھُ پیٖر صٲبن ووٚنمُت یہِ، مےٚ چھُ درویش صٲبن ووٚنمُت یہِ، مےٚ چھُ رہبرن ووٚنمُت یہِ۔ یُس تہِ کتاب سنت سۭتۍ ژےٚ رلایی، تٔمۍ سٕنٛز کتھ گژھِ کرٕنۍ چشمِ ما روشن، دِلہِ ما شاد، سۄ گژھِ قبوٗل کرٕنۍ۔ تہٕ مگر میانیو عزیٖزو تہٕ میانیو شفیٖقو تہٕ میانیو رفیٖقو، اَسہِ بنووا نکاح آسان کِنہٕ سخ؟ کٔمۍ بنوو؟ ژٕ تہٕ بہٕ چھِنا اَمِکۍ برابر ذمہٕ دار؟ کتنا سنیں گے، کتنا پڑھیں گے، کتنا ہم کہیں گے اور کتنا آپ لوگ اس پہ اپنی توجہ مبذول فرمائیں گے اور کتنا آپ لوگ اس معاملے میں اللہ کے حضور جواب دینے کے اہل رہیں گے۔ میں اور آپ، ییٚلہِ پگاہ کھڑا کرِ پروردگار، دپہِ ہے، یوٗت قرآن مجید اوسُے ژےٚ پرنہٕ یِوان، مگر ژٕ اوسُکھ نہٕ بدلان۔ ژٕ کیٛاہ اوسُکھ کران کٲم؟ قرآن کو بدل دیتے ہیں لوگ، خود نہیں بدلتے۔ قرآن مجیدس چھِ بدلاوان، مگر پانہٕ چھِنہٕ بدلن خٲطرٕ تیار۔ سۄ تٲویٖل چھِ یِوان کرنہٕ۔ ہتا یہِ کیٛاہ، یہِ کیٛاہ؟ خانٛدرٕ وٲلِس چھِ یِوان وننہٕ، یہِ کیٛاہ؟ دپان، چلیو نہ حظ وۄنۍ۔ کورِ دوٚپ، امہِ بغٲر چلہِ نہٕ۔ نیٚچی دوٚپ، امہِ بغٲر چلہِ نہٕ۔ مےٚ کُن تھٲیِو خیال۔ عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ۔ أمۍ ووٚن نیٚچوِس، دوٚپنَس، یِم مستوٗرات چھِ یِوان مسجد منٛز، یِم مہٕ رُکاوُکھ۔ یِمن چھُ پیغمبر صلی اللہ علیہ وسلم دیُتمُت اجازت، اگر یِہنٛدِ خٲطرٕ انتظام آسہِ، یِم مہ رُکاوُکھ کینٛہہ۔ یہِ کُس چھُس ونان؟ عبداللہ ابن عمر۔ بلال اوس أمِس نیٚچوِس ناو۔ کیٛاہ اوسُس ناو؟ بلال۔ دوٚپنَس، بہٕ چھُس یہِ حدیث ونان، یِمن چھُ شریعتن دیُتمُت اجازت، حدیثس منٛز اجازت، یِم مہٕ رُکاوُکھ کینٛہہ۔ نیٚچوٗ ووٚتھُس بلال ناوُک، دوٚپنس، چانہِ وننہٕ باوجوٗد رُکاوکھ بہٕ یِم، بہٕ دِمہٕ نہٕ یِمن مستوٗراتن مسجد یِنہٕ۔ فرمونس، بوز تیٚلہِ مٲلۍ سُنٛد فٲصلہٕ۔ مےٚ ووٚنمے یورٕ حدیث، ژےٚ دوٚپُتھ نہ بہٕ رُکاوکھ یِم۔ یوٚتام زِندٕ روزِ ابن عمر، توٚتام کرِ نہٕ ژےٚ نیٚچوِس سۭتۍ کلام۔ تتہِ اوس أکِس مسلس متعلق نیٚچوٗ یِوان ٹھرِ۔ مول اوس کتھ تراوان۔ کتھ پٮ۪ٹھ اوس کتھ تراوان؟ یہِ کیازِ بنیو شریعتس ٹھرِ یِنہٕ وول؟ سٲنۍ نیٚچوۍ تہٕ سانہِ کورِ چھِ دۄہس راتس شریعتس خلاف کران۔ دِنہٕ وول چھُس شریعتس خلاف موقعہٕ کرنُک مول تہٕ موج۔ زٕ زٕ موبایل چھِس دِوان، ترٛےٚ ترٛےٚ موبایل چھِس دِوان، ژور ژور موبایل چھِس دِوان۔ یہِ کیٛاہ چھُ موبایلس پٮ۪ٹھ کران؟ نہ چھِ مٲلِس پتہ، نہ چھِ ماجہِ پتہ، نہ چھِ بٲیِس پتہ، نہ چھِ پۄپھِ پتہ، نہ چھِ ماسہِ پتہ۔ أسۍ چھِ بُنیٲدی طور مادی غلام۔ اَسہِ چھُ دینی کنسپٹ ذہنو منٛز خبر کر نٮ۪بر کوٚڑمُت۔ اَسہِ گژھِ صرف دُنیٲیی طور پنٕنۍ یہِ کاراکُلی روزٕنۍ تھٔز، پتہٕ اَسہِ پیٚتن دیٖن کٕنُن، ایمان کٕنُن، یتھ کاراکُلی گژھِ نہٕ آنچ یِنۍ کینٛہہ، ایمان گژھتن کمزورٕے۔ مگر شریعت دپان نہ، یہِ نکاح ییٚلہِ کوٚروٕ، وۄنۍ کٔرۍزیو اتھ بارس اندر نکاحس منٛز أکِس اکھ درگُزر۔ نکاحٕکۍ چھُ ترٛےٚ مقصد۔ کٔژ مقصد؟ نکاح چھُ امہِ موٗجوٗب تۄہہِ دِنہٕ یِوان تاکہِ یِمن دۄن بٲژن کرِ تِم ترٛٮ۪شوَے مقصد نصیٖب پروردگار۔ گۄڈٕنیُک مقصد، اللہ تعالیٰ فرماوان، "لِتَسْكُنُوا إِلَيْهَا"۔ یۄس یہِ میٲنۍ کوٗر چھِ، حفصہ کوٗر، حفصہ کورِ ہٕنٛدِ ذٔریعہٕ گژھِ آصف خان صٲبس سکوٗن میلُن۔ کیٛاہ گژھٮ۪س میلُن؟ گۄڈٕنیُک مقصد چھُ یتھ نکاحس، یِمن گژھِ زندگی ہُنٛد سکوٗن میلُن۔ کیٛاہ گژھٮ۪کھ میلُن؟ سکوٗن کتھ منٛز چھُ؟ کتھ منٛز حض؟ سۄنس منٛز، چاندِ منٛز، ہشہِ کٲنٹس منٛز، نۄشہِ کٲنٹس منٛز؟ یِمے 18 18 سِنۍ گژھن رنٕنۍ۔ أتھۍ منٛز چھُ سکوٗن کٲشرِس؟ سکوٗن چھُ دیندٲری منٛز، سکوٗن چھُ پرہیزگٲری منٛز، سکوٗن چھُ نمازن منٛز، سکوٗن چھُ ذِکر اذکارس منٛز۔ یِم زٕ بٲژ گژھن خاندرٕ پتہٕ پنُن دینی کردار تہٕ گفتار دِنۍ زیادٕ مستحکم تہٕ مضبوٗط پیش کٔرِتھ۔ ہنڈرڈس آف یوٗتھ یِم زن مےٚ سمکھان چھِ، دپان، خاندرٕ پتہٕ روو سکوٗنٕے قرارٕے۔ ونان چھا؟ کیازِ یِمن اوس پننہِ جایہِ خیال، خاندر چھُ شاید ییٚمہِ رسمُک تہٕ ییٚمہِ رٮ۪واجُک ناو۔ خاندر سۭتۍ چھُ سکوٗن میلان تٔمِس، ییٚمۍ خاندرٕ برونٛہہ تہِ آسہِ دیندٲری تھٲومٕژ ملحوظ، خاندرٕ وِزِ تہِ تھٲوٕن دیندٲری ملحوظ، خاندرٕ پتہٕ تہِ کوٚرُن دیندٲری ہُنٛد کردار تہٕ گفتار پیش۔ کیازِ گرن ہُنٛد سکوٗن چھُنہٕ موبایلن منٛز کینٛہہ، LCDین منٛز کینٛہہ۔ گرن ہُنٛد سکوٗن چھُ "ألا بذكر الله تطمئن القلوب"۔ کتھ منٛز؟ اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز۔ خاندرٕ وٲلۍ بٔنِن اللہ تعالیٰ سٕنٛز زیادٕ عبادت کرن وٲلۍ۔ گۄڈٕنیُک مقصد، یِمن گژھِ سکوٗن دیُن پروردگار۔ دوٚیِم، "وجعل بينكم مودة"، یِمن دۄن بٲژن گژھِ پانہٕ ؤنۍ حد درجہٕ محبت کرُن عطا پروردگار۔ سُے خاندار چھُ دیندار یُس پننِس گرٕ بٲژس محبت سان پیش یی۔ سۄے گرٕ واجِنۍ چھِ دیندار یۄس گرٕ بٲژس بڑٕ محبت سان پنٕنۍ لمحات پیش کرِ۔ یِم گژھن أکِس اکھ سۭتۍ پنُن پان کرٕنۍ سٮ۪ٹھاہ زیادٕ مودتس اندر پیش، محبتس اندر پیش۔ یِمن گژھِ برونٛہہ کنہِ آسُن اسوہ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کوٗتاہ محبت ٲسۍ کران پننٮ۪ن گرٕ بٲژن سۭتۍ۔ راوی کران بیان، فرماوان، 12و گرٕ واجنیو منٛز ٲس اکٲے گرٕ واجِنۍ انہرِش، تٔمِس اوس ناو عائشہ صدیقہ طاہرہ طیبہ رضی اللہ تعالیٰ عنہا۔ امام ابو داؤدن اوٚنمُت یا اے تبوک پٮ۪ٹھ یا خیبر پٮ۪ٹھ۔ پیغمبر کریم صلی اللہ علیہ وسلم ژایہِ حجرہ عائشہ اندر، واو تُلُن، تاخچہِ پٮ۪ٹھ ووٚتھ یہِ پردٕ تھوٚد تہٕ اتہِ وٕچھِکھ عائشہ سٕنٛدۍ ڈالز، ٹایز، تماش۔ یِمن تماشن منٛز وٕچھ اکھ گُر محمد رسول اللہ۔ یہِ گُر، أمِس وٕچھِکھ عائشہ ہن بنٲومٕتۍ پر، مگر کپڑو۔ فرموس، عائشہ، گُرِس چھِ زنٛگہٕ، یہِ چھُ پکان، ژےٚ کتھ چھِتھ أمِس پر بنٲومٕتۍ؟ یہِ کیٛاہ ہوہس منٛز وُڑیا؟ یہِ کُس چھُس فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ چھِ ونان، مےٚ چھُ پوٚرمُت قرآن پاک۔ سلیمان علیہ الصلوۃ والسلامس اوس پروردگارن کٔرمٕژ سوٲرۍ عطا، گُر عطا۔ سورہ سبا چھُ ونان، غدوها شهر ورواحها شهر۔ أمِس گُرِس پٮ۪ٹھ، أمِس سوارِ پٮ۪ٹھ اوس سوار سپدان سلیمان علیہ السلام۔ أکِس برٛنزِس منٛز اوسُس یہِ سوٲرۍ اکہِ رٮ۪تٕچ مسافت طے کرناوان۔ أکِس ساعتس منٛز اوسُس اکہِ رٮ۪تٕچ مسافت طے۔ ییٚلہِ سلیمان علیہ السلام سٕنٛدِس گُرِس دیُت ہواہس منٛز وُڑنُک طاقت پروردگارن، مےٚ چھِ وۄمید میٲنِس گُرِس تہِ دی ہواہس منٛز اُڑنُک طاقت پروردگار۔ فرمان، فضحك النبي صلى الله عليه وسلم حتى رأى نواجذ۔ فرماوان، تیُتھ ترٛوو اسنہ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن تُہۍ أڑمہٕ چھِو ونان، تِمن گٔے أڑمہٕ مبارک، یِم دندانہِ مبارک تہِ آیہِ اسنہٕ سۭتۍ نظرِ جناب محمد رسول اللہ صلی اللہ علیہ۔ نکاح گوٚو سُے، یتھ منٛز دۄن بٲژن پانہٕ ؤنۍ آسہِ اسُن تہٕ گِنٛدُن۔ یِم گژھن پانہٕ ؤنۍ اسٕنۍ تہٕ، مگر مےٚ چھُنہٕ تران فِکرِ کٔشیٖرِ کوٗتاہ کال لگہِ تربیت کرنس۔ ییٚتہِ چھِ دۄیہِ ریٚتۍ بعد مول ترٛاوان کتھٕے نیٚچوِس سۭتۍ۔ واریاہ مٲلۍ چھِ سمکھان، واریاہ نیٚچوۍ چھِ سمکھان، دپان، مول نہ حض چھُ وۄنۍ کتھٕے کران۔ ہتا وجہ، أمۍ سٕنٛدِس مٲلِس پرٛژھان، ہے عبدالرحمان، ہے ژٕ کیازِ نہٕ کتھ کران؟ دپان، ییٚتہِ پٮ۪ٹھ مےٚ خانٛدر کوٚر، یِم چھِنہٕ حض پانہٕ ؤنۍ اسان، بس أسۍ ترٛٲیِکھ۔ مٲلِس نہٕ گژھان برداشی، یِم چھِ پانہٕ ؤنۍ اسان تہٕ مول گژھِ خۄش گژھُن، ییٚلہِ أمۍ سُنٛد لڑکہٕ تہٕ أمۍ سٕنٛز یہِ بچی پانہٕ ؤنۍ اسہِ تہٕ یِمن دِیِو اسنہٕ، یِمن دِیِو گِنٛدنہٕ۔ پیغمبر کریم صلی اللہ علیہ وسلم اوس بعدے ونان عائشہس، یا عائشہ کیف انت؟ سۄ ٲس دپان، انا اسمك عائشہ۔ مےٚ چھُ ناو عائشہ، ژٕ چھُکھ مےٚ عِش ونان۔ فرموس، بہٕ چھُسے ژےٚ نِک نیم امہِ موٗجوٗب ونان تاکہِ ژٕ اسکھ۔ ژےٚ اسناوُن چھُ پسند کٔمِس؟ محمد رسول اللہ۔ پانہٕ ؤنۍ گژھِ خاندارِنۍ اسناوٕنۍ تہٕ گِنٛدناوٕنۍ۔ مول موج گژھِ اتھ منٛز وسعت قلبی ہُنٛد اظہار۔ منٛزٕ گژھِ عائشہ رضی اللہ تعالیٰ عنہا فرماوان، أسۍ ٲسۍ ییٖتیٛاہ کلوز۔ تُہۍ پٔرۍزیو مسلم کتاب الحیض میٲنۍ گوٚبرۍ۔ فرمان، مےٚ اوس آسان رٮ۪تُک تکلیف، ایامِ حیض۔ پتہٕ ٲسٕس بہٕ چٮ۪وان ترٛیش، أتھۍ منٛز ٲس ترٛیش لگان محمد رسول اللہ صلی۔ تِم ٲسۍ دپان، عائشہ، تَل سا ترٛیشہِ گِلاسا تہٕ ترٛیشہِ کٹورا۔ بہٕ ٲسٕس یِہوٚے ترٛیشہِ کٹور پِلناوان۔ یتھ ترٛیشہِ کٹورس منٛز کٔمۍ ٲس آسان ترٛیش چٔمٕژ؟ عائشہ۔ بیٚیہِ اوسُس آسان رٮ۪تُک تکلیف۔ فرماوان، تٔتھی اوس لاگان دہنٕے مقدس محمد رسول اللہ۔ ییٚتھس دہن اوس آسان لوگمُت کٔمۍ؟ عائشہ رضی اللہ تعالیٰ۔ أکسٕے بانس منٛز کھیوٚن، أکسٕے بانس منٛز چیوٚن، یہِ چھُ شریعت۔ بعضے پیغمبر کریم صلی اللہ علیہ وسلم فرماوان مردس، یہِ ٲسۍ زن خۄش تھاوان، بعضے ٲسۍ اکھ لُقمہٕ تُلان، یہِ ٲسۍ ترٛاوان پننِس ٲسس، بیٛاکھ لُقمہٕ تُلان، یہِ کٔمۍ سٕنٛدِ ٲسس ٲس منٛز؟ گرٕ واجنہِ ہٕنٛدِس ٲسس منٛز ٲسۍ یہِ ترٛاوان۔ امہِ سۭتۍ چھُ محبت بڑان، امہِ سۭتۍ چھُ ماے بڑان، امہِ سۭتۍ چھُ تُہُنٛد رشتہٕ مستحکم تہٕ مضبوٗط گژھان۔ فرمووُکھ، یہِ چھُ دوٚیِم مقصد نکاحس۔ ترٛیٚیِم، والرحمہ۔ رحمہ چھِ شرح کران علماء، یِم گژھن أکِس اکھ سمجھنُک کردار دِنۍ پیش کٔرِتھ، یِم گژھن نہٕ أکِس اکھ مختلف فیہ کردار کرٕنۍ پیش کینٛہہ، یِم گژھن أکِس اکھ سُنٛد مزاج پرٛزناوٕنۍ۔ کُنہِ ساتہٕ ہیٚکہِ خاندارِنۍ تھوڑا تیز پہم ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ خاندار تیز پہم ٲسِتھ۔ ہیٚکیٛاہ ٲسِتھ کِنہٕ نہٕ؟ یہِ چھُ مزاج بیوٚن بیوٚن۔ کیٛازِ انسان چھُ بناونہٕ آمُت میٚژِ ہٕنٛدِس پرٛٮ۪تھ کُنہِ قٕسمس۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلم، أمِس انسانس چھُ ٹیمپر بیوٚن بیوٚن۔ أمۍ سُنٛد ٹیمپر چھُنہٕ سیم، أمِس چھُ الگ الگ۔ کیٛازِ یہِ چھُ میٚژِ ہٕنٛدِس پرٛٮ۪تھ کُنہِ قٕسمس بناونہٕ آمُت۔ کُنہِ ساتہٕ گٔمٕژ ہُہ میٚژ زیادٕ پہم، کُنہِ ساتہٕ گٔمٕژ یہِ میٚژ زیادٕ پہمتھ۔ شخصا چھُ تہٕ أمِس چھِ خاندارِنۍ تیزٕے پہم۔ دوٚپُن، آز ترٛاوَن نہٕ کینٛہہ، آز کَرٕ بہٕ أمۍ سٕنٛز شکایت کٔمِس نِش؟ بٔڑِس أکِس خلیفس نِش، سُہ گوٚو فاروق۔ دوٚپنَس، فِکرِ تارناوَے۔ آز کَرَے شکایت کَتہِ؟ فاروق اعظم سٕنٛدِس دربارس منٛز۔ ووٚتھ خاندار، دوٚپُن، بہٕ وَنہٕ فاروق اعظمس، یہِ خاندارِنۍ چھِ مےٚ تیز، أمِس کَر نصیحت۔ یہِ ووت آنٛگنس منٛز، اَتہِ وٕچھُن أنٛدرٕ تیزر گژھان فاروق اعظمس۔ کۄس کرن خاندارِنۍ؟ دوٚپُن، اوہو، یہِ گرٕ تہِ أمی معاملن روٚٹمُت۔ بہٕ کوٚت ژاس؟ ییٚتہِ تہِ اگر خاندارِنۍ کرن۔ دوٚپُن، پانہٕ نیر سا واپس۔ فاروق اعظم چھُ أنٛدرٕ کنۍ ژینان، دپان، کُس تام آو، یہِ ہیوٚتُن واپسٕے نیرُن۔ آلو کوٚرہس۔ فرموس، تُل سا یوٗرۍ یہِ، ژٕ کیٛازِ درٛاکھ واپسٕے؟ دوٚپُن، ہتان مےٚ چھِ خاندارِنۍ تیز پہم، بہٕ آیاس پنُن مسلہٕ حل کرنہِ ژےٚ نِش۔ اتہِ وٕچھِم چٲنۍ خاندارِنۍ ژےٚ سۭتۍ تیزر کران۔ مےٚ دوٚپ، وۄنۍ کیٛاہ فٲیدٕ چھُ مےٚ وننُے؟ اتہِ نہٕ چلان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ میٲنۍ چھنہٕ کتھٕے۔ فرمونس، ولنس۔ زیُٹھ گوٚو زیُٹھ۔ فرمایس، کٔژ بچہِ چھِ؟ ترٛےٚ، ژور، پانٛژھ، تتہِ کٔژ ٲسۍ تھاوان؟ تتہِ ٲس نہٕ گرٛنٛدا وینٛدا۔ ییٚتہِ we two, we have two, we two, we have two۔ وۄنۍ گوٚو دو سے معافی، ایک ہی کافی۔ تتہِ ٲسۍ 27 اولاد تہِ آسان۔ کۭتیاہ؟ 27 اولاد۔ تتہِ ٲسۍ 32 اولاد تہِ آسان۔ اولاد کٔژ چھِ؟ ووٚن أمۍ۔ خبر ژور ٲسیا، پانٛژھ ٲسیا، شےٚ ٲسیا، 10 ٲسیا۔ فرموونس، یِمن 10 اولادن کۄس گٔے 9 رٮ۪تن للناوان پننِس رحمس منٛز؟ دوٚپنس، میٲنۍ خاندارِنۍ۔ دوٚپنس، امہِ پتہٕ یِمن 10 اولادن، ٲٹھن اولادن کٔمۍ دیُت پننہِ دۄد چاوناونٕچ جایہِ دۄد 2 ؤرین؟ دوٚپنس، میانہِ خاندارنہِ۔ دوٚپنس، یِمن بچن ہُنٛد 4 ؤرین پِشاب، 5 ؤرین پِشابس پٮ۪ٹھ کٔمۍ کٔر زندگی بسر؟ دوٚپنس، میانہِ خاندارنہِ۔ دوٚپنس، یہِ صُبحن یہِ برٛیک فاسٹ، یہِ لنچ، یہِ ڈِنر، یہِ کۄس چھے تھاوان تیار کٔرِتھ؟ دوٚپنس، خاندارنہِ۔ دوٚپنس، یِم پلو ولو کۄس چھے چھلان؟ دوٚپنس، خاندارنہِ۔ دوٚپنس، گرس کۄس چھے صفٲیی کران؟ دوٚپنس، خاندارنہِ۔ دوٚپنس، ییٚلہِ یہِ ییٖژاہ کامہِ چانہِ خٲطرٕ کران، پتہٕ اگر یہِ کُنہِ ساتہٕ تیزر کرِ، سُہ گژھِ نہ برداشت کرُن؟ دوٚپنس، بس حظ بس، مےٚ آیہِ کتھ۔ یِہوٚے چھِ ساتھ تہٕ یِہوٚے چھِ گٔڑی۔ امہِ پتہٕ گوٚو نہٕ دۄن بٲژن اختلاف کینٛہہ۔ یہِ کوٗر چھِ صُبحن 4 بجہِ وۄتھان، کِچنس منٛز چھِ یہِ شروٗع کران چانہِ تہٕ میانہِ کھیاوناونُک یہِ سنٛز تہٕ سامان۔ 11 بجے رٲژ تام چھِ یہِ أکسٕے زنٛگہِ پٮ۪ٹھ کھڑا آسان۔ أسۍ خۄجہِ چھِ پتہٕ کُنہِ ساتہٕ نوٗن آسہِ کم پہم، لیٚدٕر آسہِ زیادٕ پہم، أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ آسمان والان زٔمیٖنس پٮ۪ٹھ۔ مگر شریعتن ووٚن، "خیرکم خیرکم لأہلہ۔" اگر تۄہہِ لال بازرس منٛز تہٕ نیایک باغس منٛز آسہِ وٕچھُن دیٖندار کُس چھُ، کُس؟ ریش، یہِ تہِ چھِ دیٖندٲری ہٕنٛز علامت۔ کلس پٮ۪ٹھ ٹوٗپۍ، یہِ تہِ گوٚو ٹھیٖک۔ نٮ۪ماز، یہِ تہِ گوٚو فرض، اتھ کُس کرِ اِنکار؟ مگر تتہِ چھُ وننہٕ آمُت، اگر دیٖندار تۄہہِ پرٛزناوُن آسہِ، دیٖندار چھُ سُہ یُس پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ یہِ گژھِ پرٛژھُن أمۍ سٕنٛزِ خاندارنہِ۔ ییٚلہِ خاندارِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، دپُن گژھِ، یہِ چھِ دیٖندار۔ کٔمِس خاتوٗنہِ ترٛایہِ پروردگار قیامت دۄہ ٲٹھوَے جنتٕکۍ دروازٕ یَلہٕ؟ ترٛایَکھ نہ سانٮ۪ن کورٮ۪ن تہِ یَلہٕ، سانٮ۪ن ماجن ہٕنٛدِ خٲطرٕ تہِ یَلہٕ۔ فرمووُکھ، ییٚمِس خاندار آسہِ رٲضۍ، ییٚمِس خاندار رٲضۍ آسہِ، أمِس دی خصوٗصی انعام پروردگار، خصوٗصی امتیاز پروردگار، خصوٗصی مقام پروردگار۔ اکوے چھُ یتھ اُمتس منٛز ییٚمِس یہِ بشارت، سُہ گوٚو ابا بکر۔ رسول اللہ صلی اللہ علیہ وسلم اوس واز پران، فرمووُکھ، نمٲزۍ گژھن ییٚمہِ دروازٕ، روزدر گژھن ییٚمہِ دروازٕ، حج کرن وٲلۍ گژھن ییٚمہِ دروازٕ، صدقہٕ کرن وٲلۍ گژھن باب الصدقہ کِنۍ، جہاد کرن وٲلۍ گژھن باب الجہاد کِنۍ۔ ابا بکر صدیق چھُ بوزان رضی اللہ۔ دوٚپُن، کانٛہہ سا آسیا سُہ، ییٚمِس ٲٹھوٕے جنتہٕ کیو دروازو آلو گژھِ؟ فرموس، "انی ارجو انت منہم"، مےٚ چھُ وۄمید ژٕ چھُکھ تِمن منٛز۔ ییٚمِس جنتہٕ کیو ٲٹھوٕے دروازو کیٛاہ گژھِ؟ آلو۔ فرمووُکھ، اکھ گوٚو ابا بکر صدیق رضی اللہ، بیٚیہِ گٔے سۄ خاتوٗن، ییٚمِس خاتوٗنہِ پنُن خاوند آسہِ رٲضۍ، یۄس خاندارس بُتھ کھیٚیہِ نہٕ کینٛہہ، یۄس خاندارس تنگ کرِ نہٕ کینٛہہ، یۄس خاندارس ستے دۄہہِ ونہِ نہٕ کینٛہہ، مےٚ چھَنہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی۔ أزچہِ کورِ چھِ ستے دۄہہِ ونان، بہٕ بیٚہمے تیٚلہِ، ییٚلہِ مےٚ بیوٚن گرٕ دِکھ۔ بہٕ بیٚہمے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ۔ ہے کوریو، ہے، اَز چھُ لوسوُن آفتاب۔ ہے، أمِس کر تہٕ خدمت، أمِس ہشہِ ہیہرس۔ ژٕ وٕچھ، گٹہِ منٛز ہایی گاش ذاتِ پاکہِ۔ سۄنہٕ سٲے کری پروردگار، اگر أمِس مول زٲنِتھ تہٕ موج زٲنِتھ خدمت کرِ۔ یہِ خاندار مت کرتن تنگ کینٛہہ، خاندار سٕنٛز بن تہٕ وفادار، ٲٹھوے جنتٕکۍ دروازٕ ترٛایی یَلہٕ پروردگار۔ یتھ جماعتس تہِ ترٛٲیِن ٲٹھوے جنتٕکۍ دروازٕ یَلہٕ، یِمن دۄشوٕنی خاندانن ترٛٲیِن ٲٹھوے جنتٕکۍ دروازٕ یَلہٕ، یِمن کٔرِن اللہ تعالیٰ خۄشحٲلی عطا، کامیٲبی تہٕ کامرٲنی عطا۔ یتھ سٲرسٕے علاقس پھٔلرٲیِن تہٕ پھُلرٲیِن۔ یہِ جامع آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کٔرِن آباد، ییٚتِکۍ امام صٲب، ییٚتِکۍ مقتدی صٲب، ییٚتِکۍ خطیب صٲب، ییٚتیُک انتظامیہ، سارنٕے کٔرنو عبدالآباد۔ پروردگار، میانٮ۪ن عزیزن شفیقن ہٕنٛدۍ جٲیز حاجات کٔرِن روا، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ، یِمن میانٮ۪ن گوٚبرن ہٕنٛدۍ حاجات تہِ کٔرِن روا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ گزٲرِش کرو بشیر احمد ہزاری صٲبس۔ بشیر صٲب، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ چھِ أسۍ حفصہ بشیر سٕنٛز زوجیت آصف خان صٲبنہِ زوجیتس اندر ولد عبدالرشید خان صٲب ساکن شاہ ہمدان کالونی، نائک باغ، نوگام، سرینگر سٕنٛدِ زوجیتس اندر بعوض مہر بصورت زیورات 22,57,100 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ، شاہدینن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ، حفصہ بشیر سٕنٛز زوجیت آصف خان صٲبنہِ زوجیت خٲطرٕ بعوض مہرِ مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، محترم ظہور صٲب، محترم یاسر بشیر صٲب، کم زٕ چھِ؟ تُہۍ زٕ مُسلمان چھِوا گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ میون گوٚبُر، یِم زن ناکح چھِ، آصف خان صٲب ولد عبدالرشید خان صٲب ساکن شاہ ہمدان کالونی، نائک باغ، نوگام، سرینگر، کشمیر۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، شاہدینن ہٕنٛز شہادت سۭتۍ، باقی مُسلمان حٲضری اندر چھِ أسۍ حفصہ بشیر سٕنٛز زوجیت تُہنٛدِس زوجیتس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ، پننہِ زوجیت خٲطرٕ حفصہ بشیر سُنٛد نفس بعوض مہرِ مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محترم عبدالرشید خان صٲب، محترم نذیر احمد خان صٲب، تۄہہِ دۄن مُسلمانن چھِ أسۍ گُزٲرِش کران، تُہۍ چھِوا یتھ نکاح مجلس اندر گواہ کہِ یہِ سورُے نکاح سپُد الحمدللہ رب العالمین عین شریعت مطابق، یتھ منٛز زن محترم بشیر احمد ہزاری صٲبن پننہِ بچی ہٕنٛز زوجیت آصف خان صٲبنہِ زوجیت خٲطرٕ بعوض مہرِ مذکورہ بخش، اور آصف خان صٲبن کوٚر الحمدللہ تمام گواہن ہٕنٛزِ موجودگی اندر خوشی سان بعوض مہرِ مذکورہ حفصہ بشیر سٕنٛز زوجیت پننہِ زوجیت خٲطرٕ قبوٗل۔ تُہۍ زٕ مُسلمان چھِوا یتھ سٲرسٕے نکاحس منٛز یۄس تہِ پروسیس گٔے شریعت مطابق اتھ پٮ۪ٹھ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، والصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ واصحابہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بارك الله لك وبارك الله عليك وجمع بينكما في خير. والسلام عليكم ورحمة الله وبركاته. یتھ علاقس اندر چھِ بیٚیہِ تہِ کینٛہہ خطبہ نکاح، یِمن اندر گۄڈنیُک چھُ 21 اگست، انشاءاللہ العزیز، مغرب پتہٕ انشاءاللہ۔ یہِ آسہِ شاید میونُے خطبہ نکاح، احمد کدل لال بازار۔ یہِ آسہِ 21 اگست انشاءاللہ العزیز۔ بیٚیہِ چھُ 23 اگست بیٛاکھ میٲنۍ برادر محترم ارشاد احمد تانترے المدنی صٲب، یہِ تہِ آسہِ آفٹر ظہر صلاح، یہِ آسہِ لال بازارس اندر مرکزی ییٚتھۍ مسجد شریفس اندر۔ بیٚیہِ چھُ امے دۄہ 23 اگست خطبہ نکاح، یا بیٛاکھ، سُہ چھُ عصر پتہٕ، سُہ آسہِ ڈاکٹر محمد شعیب شوکت صٲب، یہِ آسہِ انشاءاللہ العزیز ییٚتہِ، یِم آسن زٕ نکاح، 23 تہٕ 21 آسہِ احمد کدلس اندر۔ رب العالمین دِیِن اسہِ سارنٕے دینی مجلسن منٛز شریک سپدنُک توفیق، بیٚیہِ کٔرِن اللہ تعالیٰ سانٮ۪ن اسلافن مغفرت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔